اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ سبجیکٹ چھُ یہِ کشمیٖری، کلاس چھُ 7تھ۔ ٹاپِک کیٛاہ سا چھُ؟ أسۍ پَران ٲسۍ سٲنۍ تٲریٖخی کینٛہہ حوالہٕ، یعنی یَتھ منٛز ہیٖمال تہٕ نٲگرایہِ ہُنٛد ذِکِر چھُ آمُت کرنہٕ، بُمبرُس تہٕ لولَرِ ہُنٛد تہِ چھُ ذِکِر آمُت کرنہٕ، مَراز تہٕ کَمراز، یِم چیپٹر پٔرۍ اَسہِ۔ بیٚیہِ پوٚر اَسہِ کٲشِر رٮ۪تَن ہُنٛد ناو، کُس کُس رٮ۪تھ چھُ، یعنی وَیَک، زیٹھ، ہار، شرٛوُن، بودٕ رٮ۪تھ، ٲشہِ تہٕ کارتِک، مۄنٛجوٗر، پوہ، ماگ، فاگُن، یعنی ژِتھٕر، 12 رٮ۪تَن ہُنٛد ناو کٲشِر پٲٹھۍ پوٚر اَسہِ۔ وۄنۍ پَرو آز أسۍ أمۍ سٕنٛدِ مُتعلِق زان، یُس یہِ زان چھُ، نوٹ لیکھُن چھُ اَسہِ۔ پروفیسر محی الدیٖن حاجنی کٕم ٲسۍ؟ پروفیسر محی الدیٖن حاجنی زاے 22 جوٗن 1917 عیٖسوی حاجن سونوارِ تہٕ 19 جنؤری 1993 سپٕدۍ رحمتِ حق۔ یِم ہسا ٲسۍ زامٕتۍ 22 جوٗن 1917س منٛز تہٕ سونوارِ، تہٕ 19 جنؤری ہسا گٔے 1993س منٛز ییٚمہِ دُنیا پٮ۪ٹھ یِم رۄخصت کٔرِتھ۔ تِم ٲسۍ عربی زبٲنۍ ہٕنٛدۍ پروفیسر۔ یُس محی الدیٖن حاجنی اوس، پروفیسر محی الدیٖن حاجنی، یِم ہسا ٲسۍ عربی زبٲنۍ ہٕنٛدۍ پروفیسر تہِ، انگریزی تہِ، ساینسی مضموٗنن پٮ۪ٹھ ٲسٕکھ زبردست دسترس، مگر اَمہِ باوجوٗد تہِ روٗدۍ تِم سٲرسٕے عُمرِ کٲشِر زبٲنۍ ہٕنٛز ترقی خٲطرٕ لڑان۔ مقالات، نثرٕچ کِتابہٕ، لوٗکہٕ رَس، گریٖسۍ سُنٛد گرٕ چھُ یِہٕنٛز اہم کِتاب۔ یِمو چھُ مسُدس حٲلی تہٕ الف لٲل کِتابن تہٕ کٲشُر ترجمہٕ کوٚرمُت۔ حاجنی صٲب چھُ حاجنہٕ دفن تہٕ اَتہِ چھُ پرٛٮ۪تھ ؤری یِہُنٛد دۄہ مناونہٕ یِوان۔ کٲشِر تٲریٖخی کینٛہہ حوالہٕ چھُ اکھ دِلچسپ تہٕ معلوٗمٲتی مضموٗن۔ وۄنۍ گوٚو، کینٛژن علاقن منٛز چھُ بٲدٕر رٮ۪تھ تہٕ بدلہٕ بٲد تہٕ آشت